خۄدایا۔ اما یہِ آسہِ ہا ووتمُت اَتہِ یہِ ڈوٹھ۔ مےٚ آسہِ گۄڈٕ پھکھ ترٛوومُت اَتہِ۔ ٹاٹھیا؟ ٹاٹھیو؟ نہ گوٚوُے کیٛاہ؟ وُنہِ سُل چھُ۔ جانہٕ مرگاہ، وُنہِ چھُنہ سُل۔ ژیرٕ گوٚو تَتہِ، ژیرٕ گوٚو تَتہِ، سحر خانہ آو یَپٲرۍ۔ ژیرٕ گوٚو، ژےٚ چھُکھ یِہوٚے تہِ مےٚ لاجہِ، سُہ چھُ وَنان۔ ژیرٕ گوٚو۔ پَتہٕ یَتھ روٗدی 15 مِنَٹ، 20 مِنَٹَن روٗدی، پَتہٕ کیٛاہ کَرَکھ؟ نٮ۪ماز تہِ پَرٕ۔ پَتہٕ چھُکھ وَنان، مےٚ چھُکھ نہٕ تُلان۔ پَتہٕ چھُکھ ترٛاوان اَصٕل ناشتہٕ پٮ۪نٛدہ پٮ۪نٛدہ۔ کیٛاہ وَتھ چھُسے یَپارِ؟ جلدی پَہَن یی زِ نہٕ یِکھنہٕ۔ وۄتھا نیر، نیر، شیر ژٕ نیر۔ وُنہِ چھِ 20 مِنَٹ، تِم گٔے واریاہ مےٚ خٲطرٕ، نیر ژٕ۔ میٛانہِ خۄدایا۔ ژھٕنے بہٕ بۄہرٕ نٲلۍ گۄڈٕ۔ پَتہٕ چھِ سہلٕے۔ گۄڈٕ وٕچھ بہٕ کیٛاہ چھَس، مےٚ چھُ نیٚچوٗ وۄتھان گۄڈٕ پنٛنہِ کھۄتہٕ برونٛٹھ۔ بِچار کھٮ۪وان اَپٲرۍ بَس۔ مےٚ آے نیٚنٛدٕر۔ بُتھ چھَلو پَتہٕ۔ بہٕ موٗدُس، مےٚ نہٕ ہٮ۪کتھٕے۔ یِم چھِ گۄڈٕ تھاوٕنۍ یَلَے۔ ہتا تار وۄنۍ جلدی پَہَن، وَلہٕ ژیرٕ گوٚو۔ وۄنۍ چھِنہٕ وۄنۍ 10-15 مِنَٹ۔ بہٕ کھٮ۪مہٕ جلدی جلدی پَتہٕ ترٛکھ کھنٛڈ۔ ہتا ٹھہر، ٹھہر۔ مےٚ ہسا دِ وُشنیر رٲڑرَس کھنٛڈ۔ ٹھہر 1 مِنَٹ، ووٚن نا ٹھہر۔ ژےٚ دیُت نہٕ یہِ، یہِ پیٚیہِ ؤسۍ۔ پھٹ، ٹھہر۔ یہِ کیٛاہ نہ، یہِ کیٛاہ نہ۔ گۄڈٕ چھِنہ مےٚ پٮ۪وان ٹوٗپۍ ژھانٛڈٕنۍ۔ مےٚ چھِ پنٛنی یہِ۔ تار لگے ؤنِتھ، وَل۔ یہِ لگے ؤنِتھ۔ آ، یہِ لگے ؤنِتھ۔ بسم اللہ۔ مےٚ چھِ پَتہٕ غلط یِوان بوزنہٕ، ییٚلہِ بَتہٕ آسان، گگر لَچہِ وگر لَچہِ۔ اَصٕل چھُ۔ کھٮ۪مَے بَتہٕ۔ الحمدللہ۔ وۄنۍ مہ پٔڑکھ بانگ، مہ پٔڑکھ۔ بہٕ گۄبیوس وۄنۍ، بہٕ شۄنٛگے وۄنۍ۔ آے شۄنٛگہٕ وۄنۍ چھُ مےٚ کُٹھُن سحر کھیوٚو مےٚ روزدار روزٕ بہٕ وۄنۍ۔ یور ترِ کانٛہہ۔ او خۄدایا، او خۄدایو، مَزٕ شۄنٛگنَس وۄنۍ۔ وۄنۍ وۄتھَے بہٕ صُبحَس 10 بَجہِ۔ وۄتھ ہتا، ژٕ کیٛازِ شۄنٛگُکھ؟ وۄتھ ہتا، ژیر گوٚوُے۔ تھاو مہ یہِ، ژٕ کر پٔرِتھ لوٚگمُت کَلہٕ پیٚٹھۍ بِستَر۔ وۄنۍ بہٕ گژھٕ پانہٕ، مےٚ لٔج تۭر۔ تۭر آسان پَتہٕ۔ یہِ چھُنا؟ بانٛگا پٔرِتھ۔ اگر یِکھ تہٕ وَن۔ وۄنۍ چھی بانٛگ پَران۔ چلو، یِکھ۔